اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد منظور احمد خان، گورنمنٹ UPS اندرتجی، نوگام، زون ماور، ڈسٹرکٹ کپوارہ۔ آج 27 جون 2020 عیسوی، سنیچروار، پانچویں جماعت باپتھ کے بچوں کے لیے کشمیری کی نصابی کتاب سے ماخوذ سبق ماحول پیش کرنے جا رہا ہے۔ بچو، آج پرو أسۍ نوٚو لیسن، یتھ ناو چھُ کیٛاہ؟ ماحول۔ یعنی ماحول گوٚو اَسہِ أنٛدۍ پٔکۍ یہِ سورُے، یہِ کیٛاہ چھُ؟ یہِ چھُ اَسہِ ماحولَس منٛز یِوان۔ اَسہِ گژھِ پرٛٮ۪تھ کانٛہہ أنٛدۍ پوٚک یُس تہِ چیٖز چھُ یَتھ ماحولَس منٛز، سُہ گژھِ صاف آسُن۔ یعنی اَسہِ أنٛدۍ پٔکۍ یہِ کیٛاہ سا چھُ، تہِ گژھِ سورُے آسُن صاف۔ یَتھ منٛز چھِ کینٛہہ الفاظ دِتھ، گۄڈٕ پَرو أسۍ یِمَے۔ سب سے پہلے ہم یہی پڑھیں گے۔ گۄڈٕ پَرو أسۍ یِمَے۔ یعنی یَتھ منٛز چھُ بُتھ راز۔ بُتھ راز گوٚو زٔمیٖنَس، زٔمیٖنَس وَنان۔ بُتھ راز کَس چھِ وَنان؟ زٔمیٖنَس۔ یِتھَے کٔنۍ چھُ اوٚنٛد پوٚک۔ اوٚنٛد پوٚک گوٚو اَسہِ یہِ أنٛدۍ پٔکۍ چھُ، یہِ اَسہِ پرٛٮ۪تھ سایڈٕ أنٛدۍ پٔکۍ چھُ۔ ماحول۔ ماحول چھُ یَتھ سٲرسٕے ماحولَس سٲنِس، یَتھ زٔمیٖنَس پٮ۪ٹھ أسۍ روٗزِتھ چھِ، اَتھ چھِ سٲرسٕے ماحول۔ زُو زٲژ۔ زُو زٲژ کَتھ چھِ وَنان؟ جاندارَن ہٕنٛدۍ قٕسٕم۔ مُختٔلِف جاندار چھِ، مُختٔلِف جاندارَن ہٕنٛدۍ قٕسٕم چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ۔ تہٕ سُے گوٚو زُو زٲژ، گوٚو جاندارَن ہُنٛد قٕسٕم۔ گاسہٕ کھاو۔ گاسہٕ کھاو گوٚو یُس گاسہٕ کھٮ۪نہٕ آسہِ یِوان، یُس گاسہٕ کھٮ۪وان آسہِ چاروٲے۔ ماز کھاو، یعنی ماز کھاو گوٚو، یہِ گوٚو ماز یُس اِنسان کھٮ۪وان چھُ۔ کُنہِ ہانٛگُل، ہانٛگُل چھِ وَنان کَتھ؟ یہِ چھُ جنٛگلَس منٛز آسان جاناوار اَکھ۔ ییٚکیٛاہ چھُ ییٚمہِ سایڈٕ یہِ ہانٛگُل بَنٲیِتھ۔ یِتھَے کٔنۍ چھُ توازُن۔ توازُن گوٚو، توازُن چھُ تۄہہِ پَتہٕ ہَے، توازُن گوٚو کہِ توازُن گژھِ اِنسانَس ٹھیٖک روزُن۔ یعنی اَصٕل گژھِ توازُن اِنسانَس روزُن۔ تبٲہی گٔے، تبٲہی تہِ چھُ معلوٗم تۄہہِ، تبٲہی گٔے کُنہِ چیٖزَس گژھِ غلط استعمال، تَتھ چھُ گژھان تبٲہی۔ تہٕ وۄنۍ پَرو أسۍ سبق، پیج نمبر چھُ اَتھ 24۔ سانہِ یَتھ بُتہٕ رٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان۔ سانہِ یَتھ بُتہٕ رٲژ پٮ۪ٹھ، یعنی بُتہٕ رٲژ ووٚن مےٚ تۄہہِ وٕنۍ، زُو زٲژ، بُتہٕ رٲژ ووٚن مےٚ، یہِ چھُ زٔمیٖنَس، زٔمیٖنَس وَنان۔ بُتہٕ رٲژ کَتھ چھِ وَنان؟ زٔمیٖنَس۔ سانہِ یَتھ بُتہٕ رٲژ پٮ۪ٹھ چھُ بے شُمار زُو زٲژ روزان۔ یَتھ سٲنِس زٔمیٖنَس پٮ۪ٹھ چھُ بے شُمار زُو زٲژ روزان، بے شُمار زُو زٲژ روزان۔ یعنی بے شُمار عالم روزان، یِمَن سارنٕے زُو زٲژَن ہٕنٛدۍ، یِمنٕے سارنٕے زُو زٲژَن ہٕنٛدۍ زِنٛدٕ روزنہٕ چھُ تیٚلہِ مُمکِن، ییٚلہِ بُتہٕ رٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف اوٚنٛد پوٚک آسہِ۔ یعنی یِمَن یَتھ زٔمیٖنَس پٮ۪ٹھ یِم مُختٔلِف زُو زٲژ چھِ، مُختٔلِف قٕسمٕکۍ زُو زٲژ یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ، یہِ چھُ تیٚلے مُمکِن، ییٚلہِ یَتھ زٔمیٖنَس پٮ۪ٹھ صاف ہوا تہٕ صاف آب تہٕ صاف اوٚنٛد پوٚک آسہِ، تیٚلے چھُ یہِ مُمکِن۔ ہوا، آب تہٕ أنٛدۍ پوٚک زُو زٲژ چھُ سون ماحول بَناوان۔ یِمَے چیٖز چھِ سون ماحول بَناوان۔ أتھۍ چھِ وَنان ماحول۔ یعنی ہوا تہٕ آب تہٕ بیٚیہِ أنٛدۍ پوٚک، بیٚیہِ یُس اَسہِ أنٛدۍ پوٚک زُو زٲژ یَتھ زٔمیٖنَس پٮ۪ٹھ چھُ، سُے چھُ سون ماحول بَناوان۔ تہٕ زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ اَسہِ چھُ ژوٗنٛٹھ، بَتہٕ، ٹھوٗل، ماچھ، دۄد، تھٔنۍ، ماز، ژامَن، مٮ۪وٕ، ماچھ بیترِ کھٮ۪وان۔ یعنی یُس أسۍ غذا بدلہٕ تہِ استعمال کران چھِ، یعنی ژوٗنٛٹھ چھِ أسۍ کھٮ۪وان، یعنی أسۍ چھِ غذا بدلہٕ بَتہٕ کھٮ۪وان، ٹھوٗل چھِ کھٮ۪وان، ماز چھِ کھٮ۪وان، دۄد چھِ کھٮ۪وان، تھٔنۍ چھِ کھٮ۪وان، ماز چھِ کھٮ۪وان، ژامَن چھِ کھٮ۪وان۔ مٮ۪وٕ یعنی ماچھ چھِ بہتر کھٮ۪وان۔ یِم چیٖز چھِ ییٚتہِ أسۍ بہتر ماننہٕ یِوان، أسۍ بہتر کھٮ۪وان۔ اما یِم سٲری چیٖز چھِ کَتہِ، یِم سٲری چیٖز کَتہِ چھِ یِوان؟ یِم سٲری چیٖز کَتہِ چھِ یِوان؟ اما یِم سٲری چیٖز کَتہِ چھِ یِوان؟ ہنا سوچو، ذرا سوچو۔ یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جانوَر تہٕ جاناوار دِوان۔ یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ یِم کُلۍ چھِ، أنٛدۍ پٔکۍ یِم کُلۍ چھِ، درخت چھِ، یہِ چھُ ییٚتہِ اَکھ کُل اَکھ بَنٲیِتھ، جانوَر تہٕ جاناوار دِوان۔ بیٚیہِ چھِ جانوَر تہٕ جاناوار دِوان۔ تہٕ پَتہٕ پَرو أسۍ بۄن کُن بیٚیہِ ہَنا۔ کُلۍ چھِ پانہٕ پَنُن غذا تیار کران۔ یِم أسۍ یِم کُلۍ وٕچھان چھِ، مُختٔلِف قٕسمٕکۍ کُلۍ وٕچھان چھِ، یِم چھِ پَنُن پان پانَے غذا تیار کران۔ کُلٮ۪ن چھُ تیٖر، ژھاوٕلۍ، کۄکُر بہتر کھٮ۪وان۔ یعنی کُلۍ کھٮ۪ن والٮ۪ن جاناوارن وَنو گاسہٕ کھیٚیِو۔ کُلۍ کھٮ۪ن والٮ۪ن جاناوارن وَنو گاسہٕ کھاو۔ مگر اکھ زٲژ ہٕنٛدۍ جاناوار چھِ بیٚیَن زٲژَن ہٕنٛدۍ جاناوار تہِ کھٮ۪وان۔ یعنی اَکہِ قٕسمُک جاناوار چھُ اَکھ، سُہ چھُ بیٚیہِ قٕسمہٕ کٮ۪ن جاناوارَن کھٮ۪وان۔ یِم گٔے ماز کھاو جاناوار۔ یعنی یِم گٔے ماز کھاو جاناوار۔ یعنی اَکھ قٕسٕم چھُ جاناوارَن ہُنٛد، تِم چھِ بیٚکِس قٕسمٕکۍ جاناوارَن کھٮ۪وان۔ مِثال، سٕہہ چھُ ماز کھاو جاناوار، یعنی سٕہہ چھُ ماز کھٮ۪وان۔ یہِ چھُ باقیَن جاناوارَن ماز کھٮ۪وان۔ یہِ چھُ ہانٛگُل، روٗسۍ، کَچَن، تیٖرَن، ژھاولٮ۪ن تہٕ گُپنَن بہتر کھٮ۪وان۔ یعنی یُس یہِ سٕہہ چھُ، یہِ جاناوار، یہِ چھُ ہانٛگلٮ۪ن تہِ کھٮ۪وان، روٗسۍ کَچَن تہِ کھٮ۪وان، تیٖرَن تہِ کھٮ۪وان، ژھاولٮ۪ن تہِ کھٮ۪وان تہٕ گُپنَن تہِ چھُ یہِ کھٮ۪وان، یعنی یِمَن چاروایَن تہِ چھُ کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جاناوار تہٕ کیٚمۍ کرۭر چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ یِم سبزی کھیٚمٕتۍ ماز کھٮ۪وان چھِ جاناوار، تِم چھِ کیٚمۍ کرۭر، یعنی تِم چھِ بدل جاناوار۔ تِم چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان، تِم چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ تہٕ باقی ہم کل پڑھیں گے۔ شُکریہ۔